معصوم، یِم مظلوم خواتین، تِمن کیٛاہ جواب دِن میانہِ تِم بے پردٕ خواتین، ییٚمِس پہچانٕے ختم گٔمٕژ چھِ؟ یہِ چھا مسلمان کِنہٕ یہِ چھِ غٲر مسلم؟ یہِ کیٛاہ چھِ؟ یہِ کمہِ خاندانٕچ چھِ؟ موجودٕ زمان چٮ۪ن پننٮ۪ن کورٮ۪ن، بیٚنٮ۪ن، ماجن، تِمن تہِ دِیِو نظر، پتہٕ وٕچھِو یِہنٛز حالت کیٛاہ چھِ۔ یِم کیٛاہ جواب دِن فاطمہ سٕنٛزن کورٮ۪ن؟ یِم کیٛاہ جواب دِن خدیجۃ الکبریٰ سٕنٛدِس عیالس؟ یِم کیٛاہ جواب دِن امام حسین سٕنٛدٮ۪ن تِمن خیمن منٛز روزن واجنٮ۪ن تِمن کورٮ۪ن، یِمن 30,000 تلوارٕ أنٛدۍ أنٛدۍ پرٛاران چھِ حملہٕ کرنس، لیکن ان کے سر سے دوپٹہ نہیں اترا، وہ اس حال میں بھی خدا کے کتاب کی تلاوت کر رہی تھی۔ نعرہ تکبیر، نعرہ رسالت۔ زایاے مسلم ماجن لٔگۍ پتہٕ رسمو رواجن، یِم سنتو نِش دوٗرن۔ مےٚ اقبالن ووٚن یَوَے، دوٚپنَے، تہذیب میں تم ہو نصاریٰ تو تمدن میں ہنود۔ یہ ہے مسلمان جسے دیکھ کے شرمائے یہود۔ یہود، ہنود، نصاریٰ۔ طور طریقہٕ اپناوان أسۍ۔ سانٮ۪ن گرن أنٛدرٕ کنہِ بِہِتھ یزید۔ یتھ گرس نہٕ نماز، اتھ چھُ یزید سُنٛد راج۔ یتھ گرس نہٕ قرآن مجیدٕچ تلاوت، اتھ گرس چھُ یزید سُنٛد راج۔ یتھ گرس نہٕ بچن تعلیٖم تہٕ تربیت رٕژ، اتھ گرس چھُ یزید سُنٛد راج۔ یتھ گرس نہٕ کورٮ۪ن حیا تہٕ پردٕ، جواب دِیِو نہٕ وۄنۍ زہریا کینٛہہ۔ اتھ گرس چھُ یزید سُنٛد راج۔ أسۍ کمہِ ٲسہٕ ونو یزیدیت مردہ باد؟ سۄ چھِ سانٮ۪ن گرن منٛز بِہِتھ۔ سۄ چھِ سانٮ۪ن گرن منٛز بِہِتھ۔ میانہِ عزیز، یزیدیت مردہ باد ونُن چھُ آسان، حسینیت زندہ باد ونُن چھُ آسان۔ اچھا لگتا ہے ییٚلہِ ژٕ ونان چھُکھ حسینیت زندہ باد، مگر حسینی، حسین، حسینیت، یِم کٔژ لفظ چھِ؟ کیٛاہ کیٛاہ؟ اکھ گوٚو حسین، بیٛاکھ گٔے حسینیت۔ حسینیت گوٚو حسین سُنٛد مِشن۔ توجہ سان۔ اکھ گوٚو حسین، سۄ چھِ ذات۔ بیٛاکھ گوٚو حسین سُنٛد مِشن۔ سُہ کیٛاہ چھُ؟ حسینیت کیٛاہ چھِ؟ نماز۔ حسینیت کیٛاہ چھِ؟ شریعت۔ حسینیت کیٛاہ چھُ؟ بٲطلس خلاف علم۔ حسینیت کیٛاہ چھُ؟ شریعت کہِ حفاظت خٲطرٕ، امامت کہِ حفاظت خٲطرٕ، اسلام کہِ، نبی سٕنٛدِ دیٖنہٕ کہِ حفاظت خٲطرٕ پنُن سورُے عیال کرُن قربان۔ أسۍ چھِنہٕ ہٮ۪کان عیالس نماز گُزار بنٲوِتھ۔ أسۍ کۄس حسینیت ونو؟ حسینن دیُت پنُن اکھ اکھ بچہِ کمہِ خٲطرٕ؟ دیٖنہٕ کہِ حفاظت خٲطرٕ۔ ؤنِو سٲری۔ نبی سٕنٛدِ شریعت کہِ، امامت کہِ، نبی سٕنٛدِ دیٖنہٕ کہِ حفاظت خٲطرٕ حسین دِوان سورُے۔ اوے ووٚن مےٚ، سوٗنٛچِتھ سمجھِتھ ٲسۍ ونان حسینیت زندہ باد، یزیدیت مردہ باد۔ مےٚ ووٚن بیٚیہِ دۄہراو بہٕ، یتھ گرس بے حیٲیی، تتہِ کُس راج کرِ؟ یزیدیت۔ ؤنِو لولہٕ۔ یزیدیت۔ یتھ گرس حیا، حسینیت۔ تتہِ چھُ حسینیت۔ یہِ چھُ اَسہِ ہاوُن۔ یہِ چھُنہٕ زیٚوِ سۭتۍ وَنُن۔ مےٚ ووٚن نا، وَنُن چھُ یہِ آسان، مگر اَسہِ چھُ احتساب کَرُن۔ أسۍ چھا حسینیت اپناوان پننٮ۪ن گرن منٛز؟ سانٮ۪ن گرن منٛز آسہِ خانٛدر، پتہٕ آسن سانہِ کورِ نژان، بے حیا مردن سۭتۍ، گٮ۪وَن والٮ۪ن سۭتۍ کرن ڈانس۔ أسۍ دِمو کرٛٮ۪کہٕ، حسینیت زندہ باد۔ یہِ چھُنا شرم سانہِ خٲطرٕ؟ أسۍ کَمہِ بٕتھِ وَنو حسینیت مردہ باد؟ سون لڑکہٕ نیرِ، یہِ گژھِ پارکن، یہِ کرِ بے حیٲیی کورٮ۪ن سۭتۍ، ییٚتی نعرٕ دِنہِ حسینیت زندہ باد، یزیدیت مردہ باد۔ یہ تو اس نعرے کے ساتھ زیادتی ہو رہی ہے۔ رگہِ رگہِ منٛز بساوُن حسین۔ ذکرِ شہدائے کربلا چھُنہٕ صرف امہِ موٗجوٗب کرُن، أسۍ چھِ حسینی دیوان۔ أسۍ گژھو ہر قدمس بناوُن پنُن امام حضرت امام حسین۔ ماجن بیٚنٮ۪ن احترام کرُن، تِمن ووٚنمُت کٔمۍ تام نعت خوان شٲعرن، دوٚپمُت چھُنکھ پھیران یِم کورِ سانہِ، وۄڑٕ ننہِ زن کافرانہِ۔ پھیران یِم کورِ سانہِ، وۄڑٕ ننہِ زن کافرانہِ۔ شرم و حیا چھُ ژلان ژٕے وَن، أسۍ چھا مسلمان؟ میون جوان چیا شراب، پتہٕ دپ یزیدیت مردہ باد۔ میون جوان کریا نشہٕ، پتہٕ دپو أسی یزیدیت۔ ؤنِو سورُے۔ میون جوان کریا مٲلِس ماجہِ نافرمٲنی، پتہٕ دپہِ حسینیت زندہ باد۔ کتہِ سی؟ اوے ووٚن مےٚ، اوے کوٚر مےٚ عرض۔ ذکرِ شہدائے کربلا ناو تھاوُن تہٕ مجلس مناوٕنۍ، یہِ چھُ لۄکُٹ آسان مسلہٕ، لیکن حسینی کردار ادا کرُن، یہِ چھُنہٕ آسان۔ بڑا کڑوا پیالہ پینا پڑے گا۔ ؤنِو میانیو عزیزو، حسین رضی اللہ عنہ بچووا کانٛہہ؟ یِم لاشہِ برونٛہہ کنہِ آسہٕ، تِم کٕہٕنٛزِ آسہٕ؟ اولادن ہٕنٛز۔ کٕہٕنٛز آسہٕ؟ ؤنِو۔ امہِ پتہٕ منٛگہِ ہے نا وۄنۍ بھیٖک، دَپہِ ہیٚکھ، مےٚ دِیِو وۄنۍ معٲفی۔ بچوم نہٕ کٕہٕنۍ، وۄنۍ ترٛٲیتو مےٚ یَلہٕ۔ یی گوٚژھ نا وَنُن۔ عیال چھُ برونٛہہ، لاشہِ چھِ برونٛہہ کنہِ، خواتیٖن چھِ خیمس منٛز۔ پَیی چھُنہٕ یِمن سۭتۍ کیٛاہ گژھِ وۄنۍ مےٚ پتہٕ۔ لیکن حسین چھُنہٕ وُنہِ تہِ ہمت ہاران۔ امام عالی مقامن سجٲے پنٕنۍ بچہِ پننیو اتھو۔ دوٚپنکھ، جاؤ، نانا کے دین کی حفاظت کرنی ہے۔ جاؤ اپنے نانا کے دین کی، علی اکبر، جاؤ، نانا کے دین کی حفاظت کرنی ہے۔ اے میانہِ عزیز، مےٚ ؤنۍ، دپان لوٗکھ، دپان حسینس کٔرٕکھ تریشی بنٛد۔ چھےٚ نا؟ کٔرِس تریش بنٛد۔ مگر مےٚ گوٚو اکھ سوال اکھ۔ مےٚ دوٚپ أمِس، میانہِ خدایا، حضرت ایوبس گوٚو صحت خراب، گوٚو نا 20 ؤرین، 20 وُہٕرۍ بعد دوٚپُس خداین، ارکض برجلک۔ اے ایوب، امہِ کھۄر سۭتۍ دِ اتھ زٔمیٖنس گٔکھٕڑ ہِش، اتہِ نیری آب تلہٕ کنٮ۪تھ۔ أمۍ دِژ گٔکھٕڑ، اتہِ درٛاو آبہٕ چشمہٕ۔ سبحان اللہ۔ حضرت اسماعیلن دِژ کھۄرو سۭتۍ گٔکھٕڑ، تتہِ درٛاو آبِ زمزم۔ ؤنِو لولہٕ۔ آبِ زمزم۔ کیٛاہ درٛاو؟ آبِ زمزم۔ درٛاوا؟ حضرت ابراہیمن چلٲو بچس شراکھ، مگر سۄ چلے نہٕ کینٛہہ۔ حضرت موسیٰ ہن مونگ خدایس آب، وَإِذِ اسْتَسْقَىٰ مُوسَىٰ لِقَوْمِهِ، ییٚلہِ موسیٰ ہن مونگ خدایس آب پننہِ قومہٕ خٲطرٕ، فَانْفَجَرَتْ مِنْهُ اثْنَتَا عَشْرَةَ عَيْنًا، اتہِ گٔے 12 جویہِ چالو۔ مےٚ دوٚپ، میانہِ خدایا، یِمن کربلہٕ کٮ۪ن مہرازن ٲس نا کانٛہہ اہمیت؟ یِمن ٲس نا کانٛہہ اہمیت؟ تُہۍ چھِو حض ییٚتھۍ؟ ییٚمِس حسینس میون نبی دپہِ، حسین منی وانا من الحسین۔ یہِ ما چھُ لۄکُٹ مقامہ؟ یہِ چھُنہٕ لۄکٕٹ کتھا، یہِ چھُ اَسہِ بوزنس منٛز باسان ہلکہٕ ہیوٗ۔ ییٚمِس نبی دپہِ، بہٕ چھُس حسین تہٕ حسین چھُس بہٕ۔ یعنی یہِ زٲنۍ زِہون نہٕ الگ، یہِ زٲنۍ زِہون بہٕ۔ امام حسین چھُو نہٕ الگ کانٛہہ چیٖزا، یہِ زٲنۍ زِہون بہٕ۔ اوے موٗجوٗب لیوٗکھمُت عٲلمو بڑٕ اہم نقطہ، دپان نبی کریم صلی اللہ علیہ وسلم ٲس خواہش تھاوان بہٕ گوٚژھُس شہیٖد گژھُن۔ کیازِ مومنس گژھِ آسُن شہادتُک جذبہٕ۔ مومنس گژھِ آسُن، أتھی چھُ اَندِ ایٖمانُک اصل فکرِ تران، غیرت فکرِ تران۔ أمِس گژھِ ضروٗر دیٖنہٕ خٲطرٕ شہیٖد گژھنُک جذبہٕ۔ وۄنۍ چھُ حدیث قرآن، اتھ چھنہٕ مےٚ وضاحت کرنٕچ ضروٗرت۔ اوے اوس رسول خدایس پانس تہِ جذبہٕ کمیُک؟ ؤنِو بڑِ، شہیٖد گژھُن۔ وۄنۍ چھُ الگ پتہٕ گژھِ ہا نہ گژھِ ہا، مگر جذبہٕ گژھِ مومنس کہِ بہٕ گژھٕ ہا دیٖنس قربان۔ یہِ چھُ أمِس دیٖنُک محبت آسان۔ دیٖنس گژھٕ ہا بہٕ، دیٖنس دِمہٕ ہا بہٕ پنُن زُو۔ ییٚلہِ أمِس دیٖنُک محبت آسہِ، تیٚلی دپہِ بہٕ دِمہٕ زُو، تیٚلی دپہِ بہٕ دِمہٕ مال، تیٚلی دپہِ بہٕ دِمہٕ وقت۔ ییٚلہِ امہِ دیٖنُک کیٛاہ آسہِ؟ شاباش، کیٛاہ آسہِ؟ یہِ چھُ أتھۍ پٮ۪ٹھ أمِس ڈِپینڈ۔ وٕچھُن أمِس کوٗتاہ آسہِ دیٖنُک محبت۔ ییٚلہِ أمِس حقیٖقی دیٖنُک آسہِ محبت، یہِ چھُ امہِ خٲطرٕ قربٲنی پیش کران۔ یہِ چھُ وقت دِوان، یہِ چھُ مال دِوان، یہِ چھُ مشورٕ دِوان، یہِ چھُ عیال دِوان۔ پتہٕ چھُس پانس تہِ آسان شوق، بہٕ گوٚژھُس یتھ دیٖنس پٮ۪ٹھ گژھُن قربان۔ مرنہٕ تہِ چھُم مرنُے، مگر مرُن گوٚژھُس کمہِ خٲطرٕ؟ دیٖنہٕ خٲطرٕ۔ یی ہیٚچھنٲے کربلاہس منٛز حسین۔ دوٚپُن، ہیو، مرنہٕ تہِ چھُ مرنُے، لیکن مرنا ہے تو حسین کی طرح مرو، جینا ہے تو حسین کی طرح جیو۔ کیازِ؟ لول چون آمو ہاشوب ونہِ، لول چون آمو ہاشوب ونہِ، أسۍ حض چون جمال وٕچھنہِ آے، أسۍ حض چون جمال۔ ہول گوم جگرس دیدار کنہِ، ہول گوم جگرس دیدار کنہِ، أسۍ حض چون جمال وٕچھنہِ، أسۍ چون جمال وٕچھنہِ۔ لول چون آمہٕ ہاشوب، أسۍ حض چون۔ نازُک بدنصیٖبن تنہِ، نازُک بدنصیٖبن تنہِ، قربان لگہوے سر تا پاے۔ نازُک بدنصیٖبن تنہِ، قربان لگہوے سر تا پاے۔ دِتھ اسہِ درشُن ژےٚ تہِ کیٛاہ چھنہِ، دِتھ اسہِ درشُن ژےٚ تہِ کیٛاہ، ٹاٹھۍ نبی دِتھ اسہِ درشُن ژےٚ تہِ کیٛاہ چھنہِ، أسۍ حض چون جمال وُچھنہِ آے، أسۍ حض چون جمال۔ لول چون آمہٕ ہاشوب ونہِ، أسۍ حض چون جمال وُچھنہِ۔ زُلُف چھی رویس نقاب کنہِ، زُلُف چھی رویس نقاب کنہِ، یتھ آسہِ ماہس ابرٕ، یتھ آسہِ ماہس ابرٕ ژھاے۔ موے تھاو پتھ کُن روے ادٕ ننہِ، موے تھاو پتھ کُن۔ أسۍ حض چون جمال، أسۍ چون جمال وُچھنہِ، لول چون آمہٕ ہاشوب ونہِ، أسۍ حض چون جمال وُچھنہِ۔ دوٗرِ دوٗرِ وُچھمکھ ہاشوب ونہِ، دوٗرِ دوٗرِ وُچھمکھ شوب ونہِ، ابروٗ کمان تیٖر لایان، ابروٗ کمان تیٖر لایان، سیٖنہٕ بو دارے سِپر کنہِ، سیٖنہٕ بو دارے سِپر کنہِ، أسۍ حض چون جمال، لول چون آمہٕ۔ لول چون آمہٕ ہاشوب ونہِ، أسۍ حض چون جمال۔ پروردگار عالمین، از کر سانٮ۪ن گۄناہن مغفرت، از کر مرضن شفا۔ خدایا، قرضس کر ادا، سٲری نیک حاجت کر روا۔ یا ربا، یِم حاجت مند یِہنٛدۍ حاجت روا، یِمو أزچہِ محفلہِ محبتن، عقیدتن، احترامن، شوقن ییٚمہِ محفلہِ ہُنٛد اہتمام انتظام کوٚر، مولا یِمن کر یہِ قبوٗل، مولائے کریمہ یِمن تھاو اجابت۔ چھِ یہِ پتٕر پھیران کِہیٖنۍ۔ تھاو، تھاو، تھاو۔ پروردگار عالمین، یِم دوٗرِ نزدیٖک پٮ۪ٹھ محبتن آیہِ، یِہٕنٛز حاضری تہِ کر قبوٗل۔ یِمو یتھ محفلہِ عقیدت سان احترام انتظام کوٚر، یِمن کر اجر عظیم عطا۔ بیٚیہِ یِم پنٕنۍ اَسہِ ذمہٕ داران چھِ، امام حضرات چھِ، صوت الاولیاء، خاص کر نگران محترم منظور صٲب چھِ، سب ڈسٹرکٹ نگران سنبل لطیف صٲب، یِمو کٲفی تگدو کٔر ییٚمہِ پروگرام خٲطرٕ، بیٚیہِ ییٚتِکۍ پنٕنۍ احباب، یوٗنٹ ذمہٕ داران، انتظامیہ، اوقاف، پروردگار عالمین تمامن کر خیر عطا۔ یِم یتھ رضاکار، یِمن تہِ کر اجر عطا۔ بالخصوص یِم ییٚتہِ مہمان میزبان چھِ، مےٚ سان یِم اتھٕ دٲرۍ دٲرۍ، رۄبا سارنٕے ہٕنٛدۍ حاجت کر روا۔ واہ کیا بات رضا اس چمنستانِ کرم کی، واہ کیا بات رضا اس چمنستانِ کرم کی، زہرا ہے جس میں کلی، حسن اور حسین پھول۔ تیری نسلِ پاک میں ہے بچہ بچہ نور کا، یا رسول اللہ، تیری نسلِ پاک میں ہے بچہ بچہ نور کا، تو ہے عینِ نور، تیرا سب گھرانہ نور کا۔ قابلِ قدر حاضرینِ مجلس، اللہ تعالیٰ سُنٛد فضل و کرم چھُ۔ چھُ۔ أسۍ سپدے مجلس اندر، گنستان چھِ عظیم الشان مجلس شریف پروگرامس اندر جمع۔ رب العالمین سٕنٛدِ فضل و کرم سۭتۍ تۄہہِ بوٗز صبح پٮ۪ٹھ علماء کرامن ہٕنٛدۍ، مبلغینن ہٕنٛدۍ تفصیلی بیانات، گفتگو سماعت کوٚروٕ۔ امید چھِ یِہے اتھ پٮ۪ٹھ کرو أسۍ عمل انشاءاللہ الرحمن، اور أسۍ کرو کوٗشش پنُن مضبوط تعلق بناوو پننِس خدایس، رسول خدایس سۭتۍ۔ مین مدعا مقصد چھُ یِمن دینی اجتماعاتن ہُنٛد یِہوٚے آسان، چاہے ذکر اہل بیت کرو، چاہے شہدائے کربلان ہُنٛد یاد تازٕ کرو، یا اللہ تعالیٰ سٕنٛدٮ۪ن نیک بندن ہُنٛد ذکر خیر کرو۔ امہِ منٛز چھُ خاص مقصد یِہوٚے آسان، کیازِ قرآن چھُ نبی پاکس تہِ فرماوان، "واذکر فی الکتاب ابراہیم"، اے نبی، پننہِ کتابہِ منٛز کرُن خلیل اللہ یاد، "واذکر فی الکتاب اسماعیل، واذکر فی الکتاب یونس، واذکر فی الکتاب مریم" وغیرہ وغیرہ۔ اللہ تعالیٰ ہن ووٚن بار بار نبی پاکس، یِم کرُکھ یاد، کیازِ یِم یاد کرنہٕ منٛز ترِ امتس فکرِ کہِ یِمو بندو کمہِ آیہِ چھُ بندگی ہُنٛد حق ادا کوٚرمُت، یِمو کمہِ آیہِ چھُ بندگی ہُنٛد ثبوت پیش۔ اکھ گوٚو بندگی ونٕنۍ، بیٛاکھ گوٚو بندگی ہٕنٛدِس مٲدانس منٛز ؤسِتھ بندگی ہُنٛد واضح ثبوت پیش کرُن۔ لہذا چھِ أسۍ پننٮ۪ن اسلافن ہُنٛد اوے ذکر کران۔ اگر از أسۍ شہدائے کربلان ہٕنٛز مجلس تھاوو، ییٚتہِ یتھ منٛز أسۍ محبت چھُ شٲمِل، کیازِ یُس یتھ سۭتۍ محبت چھُ کران، سُہ چھُ تٔمۍ سٕنٛز ذکر تہِ کران۔ مگر تتہِ چھُ اَسہِ یتھ ثواب کماونُک تہِ نیت، کیازِ ییٚتھس نیکن ہٕنٛز ذکر گژھِ، تتھس چھِ، تتھ چھُ ثواب اللہ تعالیٰ دِوان، بیٚیہِ چھُ تنزل الرحمہ، اللہ تعالیٰ سٕنٛز رحمت تہِ نٲزِل۔ یِم سٲری چیٖز آسنہٕ باوجوٗد، یِم سٲری چیٖز آسنہٕ سۭتۍ سۭتۍ چھُ ساروی کھۄتہٕ بوٚڑ چیٖز آسان، ییٚلہِ تہِ کانٛہہ پنُن اسلاف، پنُن بُزرگ أسۍ یاد کرہون، یا یِم اہل بیت کرہوکھ یاد، صحابہ کرہوکھ یاد، اولیاء صوفیاء کرہوکھ یاد، مقصد چھُ یہِ آسان، اکھ کرو أسۍ یِہنٛز ذکر، یِمن سۭتۍ کرو پننہِ محبتُک أسۍ بھرپوٗر اظہار۔ دوٚیِم کرو أسۍ ثواب حٲصِل، ترٛیٚیِم کرو أسۍ خداے سٕنٛز رحمت حٲصِل، اور خاص أسۍ وٕچھو یِمو کمہِ آیہِ دیُت بندگی ہُنٛد ثبوت، کیازِ أسۍ تہِ چھِ بندٕ، ؤنِو سٲری۔ أسۍ تہِ چھِ، ؤنِو بڑِ سٲری، بڑِ ؤنِو، أسۍ تہِ چھِ بندے خدا۔ أسۍ تہِ چھِ۔ بندگی ٲس نہٕ اہلِ بیتنٕے پٮ۪ٹھ ہوت فرض، بندگی چھِ اَسہِ پٮ۪ٹھ تہِ فرض۔ اسلام بچاوُن اوس نہٕ اہلِ بیتن پٮ۪ٹھ یوت فرض، اسلام بچاوُن چھُ أزکِس مُسلمانس پٮ۪ٹھ تہِ فرض۔ بٲطلس خلاف ٹکر نیُن ٲس نہٕ اہلِ بیتنٕے ہوت ذمہٕ دٲری کینٛہہ۔ اہلِ بیتو دیُت اَسہِ صرف پیغام اکھ، بٲطلس خلاف کِتھ پٲٹھۍ چھِ علم کھڑا کرٕنۍ۔ خدا رٲضۍ اگر کٲنٛسہِ کرُن چھُ، تٔمِس کمہِ آیہِ چھِ پننہِ قربٲنی پیش کرٕنۍ۔ خداے سٕنٛز رضا حٲصِل کرٕنۍ چھےٚ لۄکٕٹ چیٖزا؟ أسۍ چھِ ونان یہِ، مگر امیُک عملی ثبوت دیُت اَسہِ کٕمو؟ اہلِ بیتو، شہدائے، ؤنِو اہلِ سٲری، کٕمو؟ شہدائے کربلا۔ تہٕ لہذا گۄڈٕنیُک چیٖز چھُ میٲنۍ گُزٲرِش ہے سارنٕے، اہلِ بیتن سۭتۍ محبتُک حقیٖقی حق چھُ یِہوٚے، أسۍ کرو تِہُنٛد مِشن زِندٕ۔ یۄس جُرت، یۄس ہمت أسۍ ہیٚچھنٲے امام حسینن، سۄ جُرت گژھِ اَسہِ منٛز آسُن۔ یِتھ پٲٹھۍ تِمو شریعت رسول کِس بارس منٛز کمپرومائز کوٚر نہٕ کینٛہہ، یِتھے پٲٹھۍ گژھو أسۍ شریعتٕکۍ پابند آسٕنۍ۔ یِتھ پٲٹھۍ تِمو ہوو، اگر تۄہہِ کانٛہہ امام بناوُن چھُو، وہ دیکھ کے بنانا، آنکھیں بند کر کے اپنے کسی امام کو نہیں ماننا ہے، آنکھیں بند کر کے کسی کو اپنا قائد نہیں ماننا ہے، آنکھیں بند کر کے اندھ بھکتی میں آ کر کے کسی کو اپنا رہبر، مرشد، پیر نہیں ماننا ہے۔ اگر میرے مصطفیٰ صلی اللہ علیہ وسلم کا سچا وفادار ہوگا، سچا وفادار ہوگا، وہ حسین کا امام ہوگا، وہ حسن کا امام ہوگا۔ اگر غدار ہوگا، حسین سب کچھ دے سکتا ہے، لیکن غدار اور خدا رسول کے نافرمان کے ہاتھ میں ہاتھ نہیں دے گا۔ لہذا اگر أسۍ شہدائے کربلا ہٕنٛز ذکر کرٕنۍ چھِ، یہِ چھُنہٕ صرف تِہنٛدۍ فضٲیل اَسہِ بوزناوٕنۍ، یہِ چھُنہٕ صرف أسۍ تِمن سۭتۍ محبتُک اظہار کرو، تِہنٛدۍ فضٲیل بیان کرو، ہمیں کربلا کو یاد کرنا پڑے گا، ہمیں کربلا کی قربانیوں کو یاد کرنا پڑے گا۔ قتل حسین، اصل میں مرگ یزید ہے، اسلام زندہ ہوتا ہے۔ أسۍ کیٛاہ چھِ اسلام خٲطرٕ کران؟ ہمیں وہ دیکھنا ہے۔ أسۍ کیٛاہ چھِ اسلامس حفاظت کران؟ ہمیں وہ دیکھنا ہے۔ اگر أسۍ اَکٮ۪ن پتہٕ کَنۍ بینر چھِ لٔگِتھ شہدائے، یہ بینر ہمیں پکار رہا ہے، کربلا کی یاد کو تازہ کر رہا ہے۔ صرف آپ کو روڈ پر بیٹھ کر پانی نہیں پلانا ہے، بلکہ جام عشق الٰہی بھی پینا ہے، جام عشق محمد اور رسول اللہ ایسا پینا ہے۔ اگر سب کچھ اسلام کے لیے مٹانا پڑے، کٹانا پڑے، وہ مٹاؤ، وہ کٹاؤ، تب جا کے حسینی کردار ادا ہو جائے گا۔ حسینیت ونٕنۍ چھِ آسان، مگر حسینیتُک کردار انجام دیُن چھُنہٕ آسان۔ ہاں، یہ بات یاد رکھ لینا۔ امام عالی مقامن ہیٚچھنٲے أسۍ ثابت قدمی۔ امام عالی مقامن ہیٚچھنٲے أسۍ خداے سٕنٛدِ رضا خٲطرٕ پنٕنۍ اولاد قربان، تمہِ پتہٕ تہِ نہٕ ہمت ہارٕنۍ، تمہِ پتہٕ تہِ نہٕ بٲطلس برونٛہہ کنہِ جُکُن۔ ییٚمِس امام عالی مقامس پنٕنۍ معصوم بچن ہٕنٛز لاشہِ برونٛہہ کنہِ آسن، ؤنِو، أمِس کۭژاہ ہمت گٔژھ کم گژھٕنۍ، یہِ کوٗتاہ کمزور گوٚژھ گژھُن۔ مگر امام عالی مقامن دیُت ہٲیِتھ یزیدس اور یزیدی دورس صبح قیامتس تام یِنہٕ والٮ۪ن دیُتُن پیغام، دوٚپُن، حسینی جو ہوگا۔ سبحان اللہ۔ اونچا نہیں بولا، سبحان اللہ آپ نے۔ سبحان اللہ۔ حسینی جو ہوگا، اس کے بچے بھی کٹیں، اس کا سارا سامان لٹے، اس کا پورا خاندان ختم ہو جائے، لیکن باطل کے سامنے وہ جھکنے والا، ہاں، یہ ہے کربلا کا پیغام۔ اور أسۍ کوتاہ چھِ اسلامس بچاو کران؟ اَسہِ پزِ پننٮ۪ن پانن احتساب کرُن۔ أسۍ کۭژاہ چھِ سنت رسولن پابندی کران؟ اَسہِ پزِ پننٮ۪ن پانن احتساب کرُن۔ کربلُک یہِ میدان اکہِ اندٕ أنِتھ۔ کیٛاہ امام عالی مقامس اوس نا اکھ بلند مقام اکھ؟ اگر تٔمِس دولتٕچ ضرورت آسہِ ہے، اگر تٔمِس شہرتٕچ ضرورت آسہِ ہے، اگر تٔمِس عہدٕچ ضرورت آسہِ ہے، یِم سٲری چیٖز کٔرۍ آفر یزیدی فوجن، لیکن ٹھُکرٲیِن کیٛازِ؟ عہدٕ چھُے ضرورت، سُہ تہِ دِمہوے۔ دولت چھے ضرورت، سۄ تہِ دِمہوے۔ خواتین چھے ضرورت، تِم تہِ کرو پیش۔ لیکن حسین دپان، بہٕ چھُس نہٕ یِمو چیٖزو خٲطرٕ آمُت، میں اپنے نانا کے دین کی حفاظت کے لیے آیا ہوں۔ باطلس سۭتۍ کرٕ نہٕ بہٕ کمپرومائز، بدعقیدس سۭتۍ کرٕ نہٕ بہٕ کمپرومائز، ایسا ہو ہی نہیں سکتا۔ امہِ پتہٕ چھُ اَسہِ اَکہِ اندٕ کربلُک میدان تہٕ دوٚیِم پنٕنۍ موجودٕ صورت حال۔ أسۍ کۭتیاہ چھِ سنت تہٕ شریعت رسولٕکۍ پابند؟ حسینیت تہٕ یزیدیت۔ نعرٕ چھا أسی دِوان؟ کیٛاہ نعرٕ دِوان؟ حسینیت۔ زندہ باد۔ نہ بڑِ ووٚنوُے۔ زندہ باد۔ حسینیت۔ زندہ باد۔ چھِ نعرٕ دِوان أسۍ؟ اور یہ حق ہے ہمارا۔ سۭتۍ کیٛاہ چھُس وَنان؟ یزیدیت مردہ باد۔ یزیدیت۔ شاباش۔ یزیدیت مردہ باد۔ ییٚمۍ نہٕ پنجگان نمازٕے پٔر، تٔمِس چھا حق وَنُن یزیدیت مردہ باد؟ برا مت ماننا۔ تۄہہِ آسِوٕ پٮ۪ٹھ واز واریاہ بوٗزمُت، مگر بہٕ دِمہٕ مین پیغام بس۔ واقعات پاقعات چھِنہٕ مےٚ بیان کرٕنۍ کینٛہہ۔ ییٚمۍ نہٕ پانٛژھ ٹایم نمازٕے پٔر، أمِس چھا حق نعرٕ دیُن حسینیت زندہ باد تہٕ یزیدیت؟ ہاں، جب حسینیت زندہ باد ہو تو ہر گھر میں قرآن کی تلاوت ہونی چاہیے۔ سبحان اللہ۔ حسینیت یہ ہے، ییٚلہِ 10 محرم پگاہ گژھن وول اوس، تریش ٲس گٔمٕژ ترٛٮ۪ن دۄہن بنٛد۔ تیٖر، خنجر، تلوار ہے ٲسۍ یزیدی فوج ساسن منٛز أنٛدۍ أنٛدۍ آمٕتۍ۔ کربلاہس اوسُکھ ژۄپٲرۍ گیراو۔ ؤنِو، اتھ حالتس منٛز 74 نوجوان، خواتین، بے سر و سامان۔ پگاہ 10مہِ چھُ وۄنۍ لاسٹ دۄہ۔ تُہۍ چھا ییٚتھۍ؟ امہِ دۄہ شامس کیٛاہ حالت گژھِ وۄنۍ آسٕنۍ؟ مگر حسین گژھن واپس، خیمن دِوان نظر۔ اتہِ وٕچھن سٲرسٕے خاندانس قرآن مجیدٕچ تلاوت کران۔ سبحان اللہ۔ اتہِ وٕچھن سٲرسٕے خاندانس قیامس منٛز، سجودن منٛز، ذکرِ منٛز، یادِ خدایس منٛز۔ حسین کرن نصیحت، میرے بیٹو، میں تمہیں اجازت دے رہا ہوں۔ یِمن یزیدین چھنہٕ لڑٲے تۄہہِ سۭتۍ، یِمن چھِ مےٚ سۭتۍ لڑٲے۔ یِمن چھُ غرض حسین گژھِ اتھٕ دیُن، مگر یِم چھِ بے خبر، یِمن چھنہٕ پتہ میٲنِس اتھٕ دِنس کوتاہ قۭمتھ چھُ۔ اللہ اکبر۔ حسینن ترٛوو مدینہ اوے، یزید کی بیعت نہیں کروں گا۔ حسینن ترٛوو مکہ اوے، یزید کی بیعت۔ اور حسین ایک ایک بچے کو اپنے سامنے کٹتے ہوئے دیکھنا برداشت کرے گا، لیکن حسین اس باطل اور اس ناپاک اور اس فاسق کے ہاتھ میں اپنا ہاتھ نہیں دے گا۔ سنیے۔ تکبیر۔ حسینیت، حسینیت، یزیدیت، یزیدیت۔ اوے موٗجوٗب کوٚر مےٚ عرض، یُس حسینیتٕکۍ نعرٕ دِیہِ، یہِ گژھِ نمازِ گُزار آسُن۔ یُس دپہِ یزیدیت مُردہ باد، یہِ گژھِ پنجگان نمازن ہُنٛد پابند آسُن، یہِ گژھِ شریعتُک پابند آسُن، یہِ گژھِ سنتن ہُنٛد۔ تُہۍ چھِوا سٲری ییٚتہِ؟ یہِ گژھِ صبرُک علم بردار آسُن۔ کیازِ امام حسینن کوٚر کربلاہس منٛز شروٗعات صبرٕ سۭتۍ، مگر کربلُک جنگ کوٚرُن اختتام سجدٕ سۭتۍ۔ سبحان اللہ۔ صبرٕ سۭتۍ شروٗعات۔ کتہِ؟ کٔمۍ؟ امام حسینن کوٚر کربلٕچ شروٗعات کمہِ سۭتۍ؟ صبرٕ سۭتۍ۔ ؤنِو حض سٲری۔ تکلیف کٔمِس وٲتۍ؟ تریش کٔمِس کٔرٕکھ بنٛد؟ تُہۍ چھِو تھٔکمٕتۍ، مےٚ باسان میانہِ کھۄتہٕ زیادٕ۔ تریش کٔمِس گٔے بنٛد؟ اہلِ بیت، حسینس، عیالس۔ گیراو تلوارو سۭتۍ کٔمِس کوٚرُکھ؟ حسینس تہٕ خاندانس۔ تی یا؟ تکلیفن منٛز کٕم ترٲیِکھ؟ مظلوم کٕم بنٲیِکھ؟ مگر حسینن کوٚر صبر سۭتۍ شروٗعات۔ صبر، ہمت، حوصلہٕ۔ مگر اینڈ کوٚرُن کربلاہس کمہِ سۭتۍ؟ ییٚمِس نہٕ نہ صبر آسہِ، نہ سجدٕ آسہِ، یہِ گوٚژھ حسینیتُک نعرٕ دِیہِ۔ یہِ کُس حسینیتُک نعرٕ دِیہِ؟ ییٚمِس نہٕ صبر آسہِ تہٕ ییٚمِس نہٕ سجدٕ آسہِ۔ میانہِ عزیز، میانہِ بزرگ، اوے گٔے زٕ چیٖز واضح، یزیدیت، حسینیت۔ نماز چھِ حسینیت، بے نمازی چھِ، تلہ بڑِ دِیِو جواب۔ یزیدیت۔ نماز چھِ حسینیت۔ حسینیت۔ بے نمازی چھِ یزیدیت۔ فٲصلہٕ کٔرِو تُہۍ پانے۔ نوجوان ووجوان یِم کلہٕ کرٛہِنۍ ولہٕ کرٛہِنۍ چھِنہ واریاہ مےٚ برونٛہہ کَنہِ بِہِتھ، لولہٕ وٲلۍ محبتہٕ وٲلۍ، یِم تہِ دِن مےٚ جواب اصل پٲٹھۍ۔ ہاں؟ میانہِ عزیز، میانہِ بزرگ، فٲصلہٕ کرِ گرِ۔ میانہِ عزیز، جواب دیٖزِ مےٚ ییٚتھٕے۔ حسینیت گٔے نماز، بے نمازی کیٛاہ گٔے؟ یزیدیت۔ فٲصلہٕ چھُو تۄہہِ پانے کرُن، أسۍ کس سۭتۍ چھِ۔ وننہٕ سۭتۍ چلن نہٕ دعویٰ، بہٕ گوس حسینی تہٕ بہٕ چھُس نہٕ یزیدی کینٛہہ۔ حسینی کردار پیٚیہِ ادا کرُن۔ یِم سنتن پابند آسن، تِم چھِ حسینی۔ یِم سنتن معاذ اللہ پننہِ وجوٗد نِش دوٗر راین، تِم کیٛاہ چھِ؟ یزیدی۔ ضایع مسلم ماجن لٔگۍ پتہٕ رسم و رواجن، سنت چھِ سٲری مٔشران۔ ژٕے وَن، أسۍ چھا مسلمان؟ یِم سانہِ ماجہِ بیٚنہِ کورِ تِم تہِ بوٗزتن۔ کربلہٕ چٮ۪ن تِمن خواتیٖنن کیٛاہ دِن جواب؟ تِمن اہلِ بیتِ رسول چٮ۪ن نازُک خواتیٖنن، یِمن ٹٮ۪نٹن آو نار دِنہٕ شریعت رسول کِس بچاوس منٛز، یِمن ٹٮ۪نٹن آو نار دِنہٕ ظُلم کِس صوٗرتس منٛز، یِمن ٹٮ۪نٹن آو نار دِنہٕ۔ یِم معصوم، یِم مظلومہ خواتیٖن، تِمن کیٛاہ جواب دِن میانہِ تِم بے پردٕ خواتیٖن، ییٚمِس پہچانٕے ختم گٔمٕژ چھِ؟ یہِ چھا مسلمان کِنہٕ یہِ چھِ غٲر مسلم؟ یہِ کیٛاہ چھِ؟ یہِ کمہِ خاندانٕچ چھِ؟ موجوٗدٕ زمان چٮ۪ن پننٮ۪ن کورٮ۪ن، بیٚنٮ۪ن، ماجن، تِمن تہِ دِیِو نظر۔ پتہٕ وٕچھِو یِہنٛز حالت کیٛاہ چھِ۔ یِم کیٛاہ جواب دِن فاطمہ سٕنٛزن کورٮ۪ن؟ یِم کیٛاہ جواب دِن خدیجۃ الکبریٰ سٕنٛدِس عیالس؟ یِم کیٛاہ جواب دِن امام حسین سٕنٛدٮ۪ن تِمن خیمن منٛز روزن واجنٮ۪ن تِمن کورٮ۪ن، یِمن 30,000 تلوارٕ أنٛدۍ أنٛدۍ پرٛاران چھِ حملہٕ کرنس، لیکن ان کے سر سے دوپٹہ نہیں اترا، وہ اس حال میں بھی خدا کے کتاب کی تلاوت کر رہی تھی۔ نعرۂ تکبیر، نعرۂ رسالت۔ ضایع مسلم ماجن لٔگۍ پتہٕ رسم و شوٗرٮ۪ن۔ مےٚ اقبالن ووٚن یَوَے، دوٚپُن، تہذیب میں تم ہو نصاریٰ تو تمدن میں ہنود۔ یہ ہے مسلمان جسے دیکھ کے شرمائے یہود۔ یہود، ہنود، نصاریٰ۔ طور طریقہٕ اپناوان أسۍ۔ سانٮ۪ن گرن أنٛدرٕ کنہِ بِہِتھ یزید۔ یتھ گرس نہٕ نماز، اتھ چھُ یزید سُنٛد راج۔ یتھ گرس نہٕ قرآن مجیدٕچ تلاوت، اتھ گرس چھُ یزید سُنٛد راج۔ یتھ گرس نہٕ بچن تعلیٖم تہٕ تربیت رٕژ، اتھ گرس چھُ یزید سُنٛد راج۔ یتھ گرس نہٕ کورٮ۪ن حیا تہٕ پردٕ، جواب دِیِو نہٕ وۄنۍ زہریا کینٛہہ۔ اتھ گرس چھُ یزید سُنٛد راج۔ أسۍ کمہِ ٲسہٕ ونو یزیدیت مُردہ باد؟ سۄ چھِ سانٮ۪ن گرن منٛز بِہِتھ۔ سۄ چھِ سانٮ۪ن گرن منٛز بِہِتھ۔ میانہِ عزیز، یزیدیت مُردہ باد ونُن چھُ آسان، حسینیت زندہ باد ونُن چھُ آسان۔ اچھا لگتا ہے ییٚلہِ ژٕ ونان چھُکھ حسینیت زندہ باد، مگر حسینی، حسین، حسینیت، یِم کٔژ لفظ چھِ؟ کیٛاہ کیٛاہ؟ اکھ گوٚو حسین، بیٛاکھ گٔے حسینیت۔ حسینیت گوٚو حسین سُنٛد مِشن۔ توجہ سان۔ اکھ گوٚو حسین، سۄ چھِ ذات۔ بیٛاکھ گوٚو حسین سُنٛد مِشن۔ سُہ کیٛاہ چھُ؟ حسینیت کیٛاہ چھِ؟ نماز۔ حسینیت کیٛاہ چھِ؟ شریعت۔ حسینیت کیٛاہ چھُ؟ بٲطلس خلاف علم۔ حسینیت کیٛاہ چھُ؟ شریعت کہِ حفاظت خٲطرٕ، امامت کہِ حفاظت خٲطرٕ، اسلام کہِ، نبی سٕنٛدِ دیٖنہٕ کہِ حفاظت خٲطرٕ پنُن سورُے عیال کرُن قربان۔ أسۍ چھِنہٕ ہٮ۪کان عیالس نماز گُزار بنٲوِتھ۔ أسۍ کۄس حسینیت ونو؟ حسینن دیُت پنُن اکھ اکھ بچہِ کمہِ خٲطرٕ؟ دیٖنہٕ کہِ حفاظتہٕ خٲطرٕ۔ ؤنِو سٲری۔ نبی سٕنٛدِ شریعت کہِ، امامت کہِ، نبی سٕنٛدِ دیٖنہٕ کہِ حفاظتہٕ خٲطرٕ حسین دِوان سورُے۔ اوے ووٚن مےٚ، سوٗنٛچِتھ سمجھِتھ ٲسۍ ونان حسینیت زندہ باد، یزیدیت مُردہ باد۔ مےٚ ووٚن بیٚیہِ دۄہراو بہٕ، یتھ گرس بے حیٲیی، تتہِ کُس راج کران؟ یزیدیت۔ ؤنِو لولہٕ۔ یزیدیت۔ یتھ گرس حیا، حسینیت۔ تتہِ چھُ حسینیت۔ یہِ چھُ اَسہِ ہاوُن۔ یہِ چھُنہٕ زیٚوِ سۭتۍ وَنُن۔ مےٚ ووٚن نا، وَنُن چھُ یہِ آسان، مگر اَسہِ چھُ احتساب کَرُن۔ أسۍ چھا حسینیت اپناوان پننٮ۪ن گرن منٛز؟ سانٮ۪ن گرن منٛز آسہِ خانٛدر، پتہٕ آسن سانہِ کورِ نژان بے حیا مردن سۭتۍ، گٮ۪ون والٮ۪ن سۭتۍ کرن ڈانس۔ أسۍ دِمو کرٛٮ۪کہٕ، حسینیت زندہ باد۔ یہِ چھُنا شرم سانہِ خٲطرٕ؟ أسۍ کمہِ بُتھِ ونو حسینیت مُردہ باد؟ سون لڑکہٕ نیرِ، یہِ گژھِ پارکن، یہِ کرِ بے حیٲیی کورٮ۪ن سۭتۍ، ییٚتی نعرٕ دِنہِ، حسینیت زندہ باد، یزیدیت مُردہ باد۔ یہ تو اس نعرے کے ساتھ زیادتی ہو رہی ہے۔ رگہِ رگہِ منٛز بساوُن حسین۔ ذکرِ شہدائے کربلا چھُنہٕ صرف امہِ موٗجوٗب کرُن، أسۍ چھِ حسینی دیوان۔ أسۍ گژھو ہر قدمس بناوُن پنُن امام حضرت امام حسین۔ ماجن بیٚنٮ۪ن احترام کرُن، تِمن ووٚنمُت کٔمۍ تام نعت خواں شاعرن، دوٚپمُت چھِنکھ پھیران یِم کورِ سانہِ، وڑٕ ننہِ زن کافرانہِ۔ پھیران یِم کورِ سانہِ، وڑٕ ننہِ زن کافرانہِ۔ شرم و حیا چھُ ژلان، ژٕے وَن، أسۍ چھا مسلمان؟ میون جوان چیا شراب، پتہٕ دپ یزیدیت مُردہ باد۔ میون جوان کریا نشہٕ، پتہٕ دپو أسی یزیدیت۔ ؤنِو سورُے۔ میون جوان کریا مٲلِس ماجہِ نافرمٲنی، پتہٕ دپہِ حسینیت زندہ باد۔ کتہِ سی؟ اوے کوٚر مےٚ، اوے ووٚن مےٚ، اوے کوٚر مےٚ عرض۔ ذکرِ شہدائے کربلا ناو تھاوُن تہٕ مجلس مناوٕنۍ، یہِ چھُ لۄکُٹ آسان مسلہٕ، لیکن حسینی کردار ادا کرُن، یہِ چھُنہٕ آسان۔ بڑا کڑوا پیالہ پینا پڑے گا۔ ؤنِو میانیو عزیزو، حسین رضی اللہ عنہ بچووا کانٛہہ؟ یِم لاشہِ برونٛہہ کنہِ آسہٕ، تِم کٕہٕنٛزِ آسہٕ؟ اولادن ہٕنٛز۔ کٕہٕنٛز آسہٕ؟ ؤنِو۔ امہِ پتہٕ منٛگہِ ہے نا وۄنۍ بھیٖک، دَپہِ ہیٚکھ، مےٚ دِیِو وۄنۍ معٲفی۔ بچوم نہٕ یہِ کٕہٕنۍ، وۄنۍ ترٛٲیتو مےٚ یَلہٕ۔ یی گوٚژھ نا وَنُن۔ عیال چھُ، لاشہِ چھِ برونٛہہ کنہِ، خواتیٖن چھِ خیمس منٛز۔ پَیی چھُنہٕ یِمن سۭتۍ کیٛاہ گژھِ وۄنۍ مےٚ پتہٕ۔ لیکن حسین چھُنہٕ وُنہِ تہِ ہمت ہاران۔ امام عالی مقامن سجٲے پنٕنۍ بچہِ پننیو اتھو۔ دوٚپنکھ، جاؤ نانا کے دین کی حفاظت کرنی ہے۔ جاؤ اپنے نانا کے دین کی، علی اکبر، جاؤ نانا کے دین کی حفاظت کرنی ہے۔ اے میانہِ عزیز، مےٚ ؤنۍ، دپان لوٗکھ، دپان حسینس کٔرٕکھ ریشی بنٛد۔ چھےٚ نا؟ کٔرِس ریشی بنٛد۔ مگر مےٚ گوٚو اکھ سوال۔ مےٚ دوٚپ أمِس، میانہِ خدایا، حضرت ایوبس گوٚو صحت خراب۔ گوٚو نا 20 ؤرین؟ 20 وُہٕرۍ بعد دوٚپُس خداین، ارکض برجلک۔ اے ایوب، امہِ کھۄر سۭتۍ دِ اتھ زٔمیٖنس گٔکھٕڑ ہِش، اتہِ نیری آب تل کنٮ۪تھ۔ أمۍ دِژ گٔکھٕڑ، اتہِ درٛاو آبہٕ چشمہٕ۔ سبحان اللہ۔ حضرت اسماعیلن دِژ کھۄرو سۭتۍ گٔکھٕڑ، تتہِ درٛاو آبِ زمزم۔ ؤنِو لولہٕ۔ آبِ زمزم۔ کیٛاہ درٛاو؟ آبِ زمزم۔ درٛاوا؟ حضرت ابراہیمن چلٲو بچس شراکھ، مگر سۄ چلے نہٕ کینٛہہ۔ حضرت موسیٰ ہن مونگ خدایس آب، وَإِذِ اسْتَسْقَىٰ مُوسَىٰ لِقَوْمِهِ، ییٚلہِ موسیٰ ہن مونگ خدایس آب پننہِ قومہٕ خٲطرٕ، فَانْفَجَرَتْ مِنْهُ اثْنَتَا عَشْرَةَ عَيْنًا، اتہِ گٔے 12 جویہِ چالو۔ مےٚ دوٚپ، میانہِ خدایا، یِمن کربلہٕ کٮ۪ن مہرازن ٲس نہ کانٛہہ اہمیت؟ یِمن ٲس نہ کانٛہہ اہمیت؟ تُہۍ چھِو حض ییٚتھۍ؟ ییٚمِس حسینس میون نبی دپہِ، حسین منی وانا من الحسین۔ یہِ ما چھُ لۄکُٹ مقامہ؟ یہِ چھُ لۄکٕٹ کتھا، یہِ چھُ اَسہِ بوزنس منٛز باسان ہلکہٕ ہیوٗ۔ ییٚمِس نبی دپہِ، بہٕ چھُس حسین تہٕ حسین چھُس بہٕ۔ یعنی یہِ زٲنۍ زِہون نہٕ الگ، یہِ زٲنۍ زِہون بہٕ۔ امام حسین چھُو نہٕ الگ کانٛہہ چیٖزا، یہِ زٲنۍ زِہون بہٕ۔ اوے موٗجوٗب لیوٗکھمُت عٲلمو بڑٕ اہم نۄقطہ، دپان نبی کریم صلی اللہ علیہ وسلم ٲس خواہش تھاوان، بہٕ گوٚژھُس شہیٖد گژھُن۔ کیازِ مومنس گژھِ آسُن شہادتُک جذبہ۔ مومنس گژھِ آسُن، أتھی چھُ اَندِ ایٖمانُک اصل فکرِ تران، غیرت فکرِ تران۔ أمِس گژھِ ضروٗر دیٖنہٕ خٲطرٕ شہیٖد گژھنُک جذبہٕ آسُن۔ چھُ حدیث قرآن، اتھ چھنہٕ مےٚ وضاحت کرنٕچ ضروٗرت۔ اوے اوس رسول خدایس پانس تہِ جذبہٕ کمیُک؟ ؤنِو وۄنۍ بڑِ، شہیٖد گژھُن۔ وۄنۍ چھُ الگ پتہٕ گژھِ ہا نہ گژھِ ہا، مگر جذبہٕ گژھِ مومنس کہِ بہٕ گژھٕ ہا دیٖنس قربان۔ یہِ چھُ أمِس دیٖنُک محبت آسان۔ دیٖنس گژھٕ ہا بہٕ، دیٖنس دِمہٕ ہا بہٕ پنُن زُو۔ ییٚلہِ أمِس دیٖنُک محبت آسہِ، تیٚلی دپہِ بہٕ دِمہٕ زُو، تیٚلی دپہِ بہٕ دِمہٕ مال، تیٚلی دپہِ بہٕ دِمہٕ وقت۔ ییٚلہِ امہِ دیٖنُک کیٛاہ آسہِ؟ شاباش، کیٛاہ آسہِ؟ یہِ چھُ أتھۍ پٮ۪ٹھ أمِس ڈِپینڈ، وٕچھُن أمِس کوٗتاہ آسہِ دیٖنُک محبت۔ ییٚلہِ أمِس حقیٖقی دیٖنُک آسہِ محبت، یہِ چھُ امہِ خٲطرٕ قربٲنی پیش کران۔ یہِ چھُ وقت دِوان، یہِ چھُ مال دِوان، یہِ چھُ مشورٕ دِوان، یہِ چھُ عیال دِوان۔ پتہٕ چھُس پانس تہِ آسان شوق، بہٕ گوٚژھُس یتھ دیٖنس پٮ۪ٹھ گژھُن قربان۔ مرنہٕ تہِ چھُم مرنُے، مگر مرُن گوٚژھُس کمہِ خٲطرٕ؟ دیٖنہٕ خٲطرٕ۔ یی ہیٚچھنٲے کربلاہس منٛز حسین۔ دوٚپُن، ہیو، مرنہٕ تہِ چھُ مرنُے، لیکن مرنا ہے تو حسین کی طرح مرو، جینا ہے تو حسین کی طرح جیو۔ کیازِ مرُن زیُن، یہِ چھُ پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدِ خٲطرٕ، لیکن کوئی انسان شراب پی کے مر جاتا ہے، کوئی انسان بے نمازی مرتا ہے، کوئی انسان بدکاری میں مرتا ہے۔ اب اس کا کتنا برا انجام ہوگا، یہ اللہ بہتر جانتا ہے۔ اللہ ہمیں اس موت سے بچائے۔ لیکن امام عالی مقامن ہیٚچھنٲے، دوٚپُن، مرنا تو ہے ہی، لیکن اگر مرنا ہے، آؤ کربلا میں سیکھو کس کے لیے مرنا ہے۔ مےٚ دَپیٛاو، مےٚ سا علی اصغر، ترٛٮ۪ن دۄہن کیٛازِ ہیوٚتُتھ نہٕ وَدُن؟ چھاتہِ گوٚو ماجہِ دۄد بنٛد، ترٛیش تہِ مۄکلے۔ ترٛٮ۪ن دۄہن کیٛازِ روٗدُکھ ژھۄپہٕ کٔرِتھ؟ ترٛٮ۪ن دۄہن کیٛازِ ہیوٚتُتھ نہٕ وَدُن؟ اگر بچس گنٹسٕے دۄد دی نہٕ موج، سُے چھُ بارو دِوان، کرٛٮ۪کہٕ دِوان، وَدُن ہٮ۪وان۔ آے شریعت علی اصغر، ترٛٮ۪ن دۄہن کیٛازِ ہیوٚتُتھ نہٕ وَدُن؟ دوٚپُن، سن سوال کرنے والو، ابھی میدان میں لڑنے والے موجود تھے، ابھی میرے بھائی شہید ہونے کے لیے تیار تھے، ابھی میرے بڑے بھائی جا رہے تھے، اسلام کے لیے قربان ہو رہے تھے۔ وۄنۍ ٲس نہٕ میٲنۍ ضروٗرت۔ ییٚلہِ مےٚ باسیو، وۄنۍ روٗد مےٚ کُنُے زوٚن بابا، وۄنۍ بچو نہٕ بیٚیہِ کٕہٕنۍ۔ مےٚ دِژ ودن کرٛٮ۪کھ۔ اے علی اصغر، وۄنۍ کیٛازِ دِژٕتھ ودن کرٛٮ۪کھ؟ عالمِ تصورس منٛز دِوان جواب، دپان، اگر بہٕ ودن کرٛٮ۪کھ دِنۍ آسہِ ہا مۄچھِ موٗجوٗب، سۄ دِمہٕ ہا بہٕ گۄڈٕنِکے دۄہ، سۄ دِمہٕ ہا بہٕ گٲنٛٹہٕ بادٕے، سۄ دِمہٕ ہا بہٕ دوٚیمہِ دۄہہِ، مگر 3 دن میں نے صبر کیا ہے، میرے بابا نے مجھے صبر بتایا۔ سبحان اللہ۔ میرے بابا نے مجھے صبر سکھایا ہے، میرے بابا نے صبر سے ہی شروعات کی ہے۔ بہٕ تہِ روٗدُس صبرس منٛزٕے، مگر وۄنۍ ہٮ۪مہٕ ہا نہٕ بہٕ ودُن۔ ودُن ہیوٚتُم ییٚمہِ موٗجوٗب، تاکہِ میون باب تُلہِ مےٚ اَمے بہانہٕ کۄچھِ منٛز۔ یِنہٕ یِم یِمن برونٛہہ کُن ظٲلمن دَپہِ، ییٚمِس دِیِو ترٛیش، اگر مےٚ سۭتۍ چھو لڑٲے، ییٚمِس میٲنِس معصوٗمس سۭتۍ کیٛاہ لڑٲے چھِ تۄہہِ، ییٚمِس دِیِو ترٛیش۔ دوٚپُس، علی اصغر، غرض کیٛاہ اوسُے؟ دوٚپُن، مجھے پیاس لگی تو ضرور، لیکن میں پانی مانگنے نہیں گیا تھا، میں جامِ شہادت پینے کے لیے میدان میں گیا تھا۔ نعرۂ تکبیر، نعرۂ رسالت۔ یہ جرأت ہم کو حسین اور ان کی اولادوں نے سکھایا ہے۔ اے میانیو عزیزو، ؤنِو وۄنۍ، نبی کریمس اوس شہادتُک شوق، یُس ہر مومنس گژھِ۔ کیٛاہ؟ شہید گژھُن کمہِ خٲطرٕ؟ دین کہِ بقا خٲطرٕ، دین کہِ حفاظت خٲطرٕ، ظلمس خلاف دیا، انسانیت برقرار تھاونہٕ خٲطرٕ، رُت ماحول بناونہٕ خٲطرٕ۔ تہٕ نبی پاکس اوس پانس تہِ یہِ جذبہٕ، مگر گوٚو نہٕ، کیٛازِ رۄبن دوٚپُس، "واللہ یعصمک من الناس"، نبی، ژےٚ ہیٚکی نہٕ شہید کٔرِتھ کانٛہہ، ژےٚ ہیٚکی نہٕ مٲرِتھ کانٛہہ، کیٛازِ ژےٚ چھُے حفاظت کران پانے خدا۔ لہذا ہیٚکہِ نہٕ ژےٚ نِش نزدیٖک وٲتِتھ چانہِ مارنہٕ خٲطرٕ، شہید کرنہٕ خٲطرٕ کٕہٕنۍ۔ کرے واریاہ سٲزِش کٲفرو تہِ، ہُمو تہِ، یِمو تہِ۔ ایون یُس نزدیٖک تہِ ووت خنجر ہٮ۪تھ، ییٚلہِ تٔمۍ چلاوُن ہیوٚت، أمِس گوٚو اَتھے بنٛد۔ ییٚمۍ چلاوُن نبیَس خنجر ہیوٚت، أمِس کیٛاہ گوٚو؟ اَتھے بنٛد۔ میٲنۍ نبیَن پھِرنووُس دستِ مبارک پیٚٹھۍ، دوٚپنَس، "وُنہِ ووتُے نا وقت ژےٚ بدلنُک کینٛہہ؟" أتھۍ سۭتۍ بدلیو۔ اَتھٕ گوٚو یَلہٕ۔ دوٚپُن، "بس کر حض میانہِ نبی، بہٕ حض بدلیوس۔" سبحان اللہ۔ دِل حض بدلن یتھ جماعتس تہِ وُنہِ انشاءاللہ رحمان۔ کیٛازِ ذکرِ نبی چھُ، ذکرِ اہلِ بیت چھُ، ہاں؟ ذکرِ حسین چھُ، دِل گژھن بدلٕنۍ، حالات گژھن، معمولات گژھن، طور طریقہٕ گژھِ۔ اتی ترِ فکرِ مجلس گٔے قبول، اتی ترِ فکرِ سانٮ۪ن رگن منٛز ووٚتھ محبتِ امام حسین، شہدائے کربلا ہٕنٛز ذکر گٔے اسہِ بارگاہ یزدی منٛز قبول۔ ییٚلہِ أسۍ بدلو، ؤنِو سٲری، ییٚلہِ أسۍ رسول کریمن پھِرنووُس دستِ پاک کتھ پٮ۪ٹھ؟ سینس۔ دوٚپنس، وُنہِ ووتُے نا ٹایم، بدلیو سا۔ اتھٕ گوٚو یَلہٕ، خنجر پیوٚو پتھر۔ دوٚپنس، میانہِ نبی، قسم چھُم وۄنۍ تٔمِس خۄداے سُنٛد، ییٚمہِ سۭتۍ بنووُس بہٕ تہِ بنووُس۔ وُنِس تام اوس نہٕ میانٮ۪ن نظرن منٛز ژےٚ ہیوٗ ناپسند دُنیاہس منٛز کٕہٕنۍ مےٚ۔ ژےٚ ہیوٗ ناپسند اوس نہٕ میانٮ۪ن نظرن منٛز، مگر رۄب سُنٛد چھُم قسم، یُتھ بدلیو دِل، وۄنۍ چھُم نہٕ ژےٚ ہیوٗ پسندٕے کانٛہہ دُنیاہس منٛز، یا رسول۔ سبحان اللہ۔ آنند۔ اچھا، تریش کیش۔ نظام مصطفیٰ۔ انشاءاللہ۔ دل ہے وہ دل جو تیری یاد سے معمور رہا، سر ہے وہ سر جو تیرے قدموں پہ قربان گیا۔ یِم دِل بدلن نبی سٕنٛدِ محبت، یِم دِل بدلن شہدائے کربلا ہٕنٛدِ محبت۔ اوے فرموو رسول خدایَن، فرموونہِ، ییٚلہِ بچہِ تھوڑا بہت بالغ گژھِ نی، شروعات کٔرۍزٮ۪کھ اَتی پٮ۪ٹھ، دیٖزٮ۪کھ نبی سُنٛد محبت۔ یہِ چھِ مالٮ۪ن ماجٮ۪ن ذمہٕ دٲری۔ یِم مٲلۍ ماجہِ آز ودان چھِ، بُتھِ بُتھِ دِوان چھِ، بچہِ گٔے بے حیا، بچہِ گٔے نافرمان، بچہِ گٔے نشس منٛز مبتلا، بچہِ بنے بدکار، بچہِ وٲتۍ خودکشین پٮ۪ٹھ۔ تِمن مالٮ۪ن ماجٮ۪ن خٲطرٕ چھِ یہِ نصیحت۔ میٲنۍ نبیَن فرموو، ییٚلہِ بچہِ چھُے رٕژِ وتہِ پکناوُن، شروع کرُس نبی سٕنٛدِ محبت سۭتۍ۔ کمہِ سۭتۍ؟ تُہۍ چھِو حض مےٚ کُن سٲری؟ کمہِ سۭتۍ؟ کوتاہ چھِ دِوان بچن محبت رسول؟ اگر دُنیٲوی پرائیویٹ سکولس لچھ رۄپیہِ تہِ فیس پیٚیہِ نا برُن، گۄبن چھُنہٕ کینٛہہ۔ منتھلی اگر 500-500، یہِ حض یہِ 5,000-5,000، 10,000-10,000 تہِ پیٚنی برٕنۍ، امہِ ساتہٕ چھِنہٕ أسۍ غریٖب کینٛہہ۔ اگر درسگاہس پیٚنی رۄپیہِ 50 دِنۍ، بس امہِ ساتہٕ چھُ شور غریٖب آسان۔ ییٚلہِ کہِ زن گۄڈٕنِچ اہمیت گژھِ چٲنِس بچس آسٕنۍ، أمِس گژھِ قرآنِ مجیدٕچ تعلیٖم آسٕنۍ۔ حسینی کردار اگر أمِس دیُن چھُے، یہِ گژھِ قرآنِ مجید پرُن، یہِ گژھِ ہیٚچھُن محبتِ محمد رسول اللہ۔ یِمن دِ رٕژ تربیت، رُت محبت، رٕژ عقیدت دِ پننٮ۪ن بچن۔ یِم تھاوُکھ رٕتٮ۪ن لُکن سۭتۍ جُڑِتھ، تاکہِ یِم یِمن جوڑن رسول خدایس سۭتۍ۔ صلی اللہ علیہ وسلم۔ کیونکہ طیبہ سے منگائی جاتی ہے، سبحان اللہ۔ سینوں میں بسائی جاتی ہے، طیبہ سے منگائی جاتی ہے، سینوں میں بسائی جاتی جاتی ہے۔ توحید کی مئی پیالوں سے نہیں، نظروں سے پلائی جاتی ہے۔ سبحان اللہ۔ تو وۄنۍ کیٛاہ فرمٲیِو حضوٗرو؟ بچن دِ گۄڈٕ نبی سُنٛد محبت، بیٚیہِ دِکھ میانٮ۪ن اہلِ بیتن ہُنٛد محبت۔ ییٚلہِ یِم زٕ محبت یِہنٛدٮ۪ن دِلن منٛز وسن، وقراءة القرآن، ادٕ لٲگۍ زِ قرآن مجیدٕچ تعلیٖم دِنۍ۔ گۄڈٕ کتھ دِژٕن ترجیح؟ محبتس۔ پننٮ۪ن بچن ہٕنٛدۍ دِل کٔرۍ زِ منور تہٕ روشن گۄڈٕ نبی سٕنٛدِ محبتہٕ بیٚیہِ اہلِ بیتن ہٕنٛدِ۔ اما کیازِ؟ دوٚپُن، اگر یِمو دۄیو چیٖزو بغٲر قرآن مجید لوگُتھ پرناوُن، یضل بہ کثیرا ویہدی بہ، امے سۭتۍ چھِ واریاہ ہدایت لبان، امے سۭتۍ چھِ واریاہ گمراہ گژھان۔ اگر گمراہی نِش بچُن چھُ، اگر قرآنٕے چھُے پرُن، مرکز چھُے قرآنٕے، علمُک مرکز، معرفتُک مرکز، حکمتُک مرکز، اسرارن ہُنٛد مرکز، علومن ہُنٛد مرکز چھُے قرآنٕے۔ مگر ییٚلہِ قرآن منٛز ہدایتٕچ وتھ چھے رٹٕنۍ، ییٚلہِ علمِ نافع چھُے رٹُن، تیٚلہِ گژھِ یہِ آسُن دامنس منٛز، اتھس منٛز دامنِ نبی تہِ تہٕ دامنِ اہلِ بیت رسول۔ ادٕ میلی اتہِ ہدایت، ادروائز گژھکھ اتہِ گمراہ۔ اوے دیُتُن گۄڈٕ محبتُک درس۔ تہٕ وۄنۍ کیٛاہ چھُ عرض کران؟ نبی کریمس اوس شہید گژھنُک جذبہٕ، شوق، مگر گوٚو نہٕ۔ خداین کیٛاہ دوٚپُس؟ کٲفر ہیٚکن نہٕ ژےٚ حملہٕ کٔرِتھ۔ واللہ یعصمک من الناس، ژےٚ چھُے رۄب حفاظتس، ژےٚ چھُے رۄب بچاوان، لہذا ہیٚکن نہٕ مارنہٕ کہِ نیتہٕ کٲفر ژےٚ نِش وٲتِتھ۔ ایون اکہِ دۄہ کوٚرُکھ تہِ أنۍ أنۍ گیراو، حضور ٲسۍ آرامس۔ سبحان اللہ۔ اتی کوٚرُکھ ارادٕ، وۄنۍ کرو سٲری یکجا حملہٕ۔ یکجا حملہٕ کرنس منٛز اوس ابو جہلس یہِ نیت، اگر بہٕ تنہِ تنہا پنُن خاندان قبیلہٕ نِمن مخالفتس منٛز، نبی پاکس نِش پنُن قبیلہٕ، أسۍ لگو بُتھِ زٕے آمنے سامنے۔ لہذا کٔر بڑٕ خطرناک چالاکی ابو جہلن۔ أمۍ دوٚپ، ساروٕے خاندانو منٛز دِیِو مےٚ اکھ اکھ جوان۔ أمۍ ییٚلہِ ساروٕے خاندانو منٛز جوان کٔرۍ جمع، یہِ گوٚو بوٚڑ بارٕ قافلہ جمع۔ دوٚپُن، أسۍ کرو یک بار نبیَس حملہٕ، اگر نبی شہید سپدِ، یہِ کھسہِ نہٕ أکسٕے یہِ خوٗن بارِ، ییٖتِہن سۭتۍ ہیٚکہِ نہٕ پتہٕ نبی سُنٛد قبیلہٕ لڑ کٔرِتھ۔ یِہوٚے پلاننگ ہٮ۪تھ گٔے أنٛدۍ أنٛدۍ۔ پروردگارن دوٚپُس، میانہِ نبی وۄتھ نیر۔ سبحان اللہ۔ حضورو فرمووُس، وۄتھ نیر، ژےٚ چھے ہجرت آز وۄنۍ کرٕنۍ۔ ہجرت کرنہِ نیر۔ اللہ، وجعلنا من بین ایدیہم سدا ومن خلفہم سدا فاغشیناہم فہم لا یبصرون۔ پران پران درٛاو نبی سیٚکھ لایان لایان۔ حضور درٛاے یِہنٛدیو تلوارو، تیٖرو مٔنٛزۍ، صفو مٔنٛزۍ، لیکن نبی وُچھ نہٕ کٲنٛسے۔ سبحان اللہ۔ اللہ تعالیٰ ہن دوٚپُس، نہ، بہٕ کرے حفاظت، ژےٚ ہیٚکی نہٕ نۄقصان واتنٲوِتھ یِمو منٛز۔ أتھۍ درمیان اوٚنُن علی، دوٚپُن، علی، وَلہٕ میٲنِس بسترس پٮ۪ٹھ۔ سبحان اللہ۔ اے میانہِ نبی، مےٚ کیٛاہ کرُن؟ دوٚپنس، یِم چھِ نیٚبٕرۍ کِنۍ آمٕتۍ حملہٕ کرنہِ۔ نبی کی وفاداری ہو تو ایسی ہو، حضور پہ قربان ہونے کا جذبہ ہو تو ایسا ہو۔ دوٚپُن، میانہِ نبی، مےٚ کیٛاہ کرُن؟ دوٚپُن، یِم آیہِ حملہٕ کرنہِ، بہٕ نیرے، مےٚ آوٕے آرڈر رۄب سُنٛد، مےٚ چھُے ہجرت کرُن، مےٚ کیٛاہ کرُن؟ دوٚپنس، ژےٚ چھُے بسترس پٮ۪ٹھ شۄنٛگُن۔ اما علی رضی اللہ عنہ وۄتھے یورٕ، دپے، میانہِ نبی، یِم ییٚلہِ پگاہ صُبحس اندر اژن، ییٚتہِ لبن یِم مےٚ، آمٕتۍ چھِ یِم ژےٚ حملہٕ کرنہِ۔ ییٚلہِ یِم مےٚ لبن، شوٹھس کرن یِم زدٕ کوف، یِمن گژھِ ڈبل شرارت، یہِ چھانڈن یِم سٲری مےٚ پٮ۪ٹھ۔ مگر نہ، علی نہٕ یہِ ونان کینٛہہ، دپان، میانہِ محبوب، میں آرام سے بسترے پہ لیٹوں گا، نیر ژٕ، مگر مےٚ چھا کٲم کینٛہہ، بہٕ کیٛازِ سوزٮ۪س پننِس بسترس؟ دوٚپنس، علی، یِم نادان مےٚ حملہٕ کرنہِ آیہِ، یِہنٛدی امانت چھِ مےٚ حوالہٕ، ژےٚ چھی پگاہ صُبحس تِم یِمن بٲگراوٕنۍ۔ ژےٚ چھی پگاہ صُبحس یِم۔ علی شۄنٛگ نبی صٲبنِس بسترس پٮ۪ٹھ۔ راوی لیکھان، حضرت جبریل آو پاین ہٕنٛدِ طرفہٕ، حضرت میکائیل آو سرِ مبارکہِ طرفہٕ حضرت علیس۔ دپان، حضرت جبریل امینس گوٚو یِژھ حیرانگی امہِ ساتہٕ، أمِس ژٔج نیٖرِتھ کرٛٮ۪کھ، بخ بخ علی، بخ بخ۔ مطلب، ییٚلہِ أسۍ حیران چھِ گژھان، أسۍ کیٛاہ کران؟ اوہ، آہ، کران چھا؟ راوی لیکھان، جبریل امین دپان چھُس، بخ بخ۔ یعنی حیرانگی منٛز ژٔج حضرت جبریلس لفظ نیٖرِتھ۔ ٲس کِنۍ۔ دوٚپیس، جبریل، وجہ؟ دوٚپنس، اے علی، حیران گژھنا، پوٗرٕ کائناتس منٛز چھُنہٕ چانہِ مقامُک وٕنکیٚس دُنیاہس منٛز انسانٕے جو نبی کے بسترے پہ لیٹا ہوا ہے۔ سبحان اللہ۔ مگر ابو بکر، ابو بکر۔ ابو بکر۔ علی، علی، علی۔ علی، علی، علی۔ علی، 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 علی۔ حضرت علی کا بڑا ایمان بھرا جواب دے، میں سنانا چاہتا ہوں ایک بات، بڑا پیار سے سبحان اللہ بولیے۔ سبحان اللہ۔ دوٚپُس، علی، ژےٚ ما گوٚوُے ڈر؟ ژےٚ ما گوٚوُے خوف؟ یہِ ژٕ تلوار آسہٕ بٔتھۍ کِنۍ پرٛاران ژےٚ حملس۔ یِم ٲسۍ أمِس حضوٗرس حملس، حضوٗر آو، مگر ژٕ روٗدُکھ تنہا۔ ژےٚ ما گوٚوُے ڈر؟ ژےٚ ما گوٚوُے خوف کہِ مےٚ سۭتۍ کیٛاہ یی وۄنۍ کرنہٕ؟ دوٚپُن، قسم چھُم خۄداے سُنٛد، یہِ چھِ زندگی ہٕنٛز اَکٕے راتھ، یَتھ رٲژ بہٕ بڑٕ سکوٗن سان شۄنٛگُس۔ کانٛہہ ڈر روٗد نہٕ مےٚ اَتھ رٲژ، مےٚ روٗد نہٕ فِکرِ، بڑٕ نِندٕر مٔدٕر نِندٕر۔ دوٚپیَس، علی، یہِ کِتھ پٲٹھۍ چھُکھ وَنان؟ دوٚپنَس، بہٕ ییٚلہِ ہر رٲژ اوسُس شۄنٛگان، بہٕ اوسُس دَپان، یہِ ما آسہِ مےٚ زندگی ہٕنٛز ٲخری راتھ۔ بہٕ اوسُس لَرِ پھِرٕنۍ دِنان راتَس آسان، بے چین اوسُس گژھان، بے آرام اوسُس گژھان، وٕنۍ ما مَرٕ، وٕنۍ ما مَرٕ، وٕنۍ ما مَرٕ۔ مومنَس چھُ ہر وقتہٕ موت برونٛٹھ کَنی آسان۔ مگر دوٚپنکھ، ییٚمہِ رٲژ بہٕ نبیَن اَتھ بسترس پٮ۪ٹھ سووُس، أمۍ دوٚپ، پگاہ صُبحس چھِ امانت دِنۍ۔ مےٚ دوٚپ، آج علی کو مرنا نہیں ہے۔ ہائے، ہائے، ہائے۔ تکبیر، نعرہ رسالت۔ آج علی کو نہیں مرنا ہے۔ علی، ژےٚ کتہِ لٔجی یہِ پتہ؟ ژےٚ اوسُکھ دپان، وُنہِ ما گژھٕ وفات، وُنہِ ما یی موت، وُنہِ ما نیرٕ۔ آز کیٛازِ روٗدُکھ مطمئن؟ دوٚپُن، نبیَن تھوٚو ؤنِتھ، پگاہ چھِ دۄہلہِ بٲگراوٕنۍ امانت۔ مےٚ دوٚپ، میرے نبی نے جو بولا وہ ہو کر کے رہے گا۔ جب تک علی امانتیں تقسیم نہیں کرے گا، تب تک دنیا سے نہیں جائے گا۔ اللہ نے محبوب کو ایسا بنایا، رہتے ہیں مدینے میں، زمانے کی خبر ہے۔ عرض چھُم کرُن، حضوٗرس تہِ اوس شوق، بہٕ گژھٕ ہا۔ آیہِ تیٲری محبت سان تھوڑا بہت۔ بہٕ گژھٕ ہا گژھُن۔ یہِ کٔمِس اوس جذبہٕ؟ مگر رۄبن اوسُس دوٚپمُت، واللہ یعصمک۔ ژٕ گژھکھ نہٕ۔ ژٕ گژھکھ نہٕ۔ ژٕ مرکھ نہٕ یِتھ پٲٹھۍ۔ ژےٚ ہیٚکنی نہٕ کٲفِر تکلیٖفات دِتھ۔ کیٛازِ ژےٚ چھُے حفاظت کرن وول۔ شاباش۔ مگر جذبہٕ اوسا؟ تڑپ ٲسا؟ اللہ، اللہ، اللہ۔ اوے لیکھن عٲلِم دپان، یہِ جذبہٕ، یہِ شوق، یُس نبی شہیٖد گژھنُک اوس، امے خٲطرٕ آو منتخب کرنہٕ کربلاہس منٛز امام حسین۔ اوے فرمو حضور، حسین منی، حسین چھُس بہٕ، بہٕ چھُس حسین۔ ہاں، حسین چھُس بہٕ۔ اوے گٔے دُنیاہس منٛز خبر کۭتیاہ شہیٖد، امہِ برونٛٹھ تہِ، امہِ پتہٕ تہِ، لیکن یہ چرچا، یہ شہرت، یہ قبولیت نہ کسی کو ملی ہے، نہ کسی کو ملے گی۔ کیٛازِ؟ حسین کی شہادت اصل میں رسول اللہ کے اس جذبے کی شہادت ہے۔ ییٚمیُک نبی اوس یژھان، بہٕ گوٚژھُس گژھُن شہیٖد، لیکن نبی خود نہیں گئے، اپنی شہادت کے لیے حسین کو تیار کر لیا۔ تہٕ بہٕ کَرٕ، بہٕ ووتُس توٚتُے، ماشاء اللہ، بڑٕ خۄش چھُ گژھان دِل، ییٚلہِ ژےٚ ہی بوزَن وٲلۍ آسن، یہِ گٔے بڑٕ خوشی اَسہِ۔ تہٕ مےٚ ژاو عرض کَرُن، حضرت اسماعیلن رگڑایہِ پنٕنۍ کھۄر، آبِ زمزم آو نیرِتھ۔ ایوب علیہ السلامن رگڑٲے کھۄر، آب آو نیرِتھ۔ موسیٰ کلیم اللہن ووٚن خۄدایس، تریش، چشمہٕ آیہِ نیٖرِتھ۔ مےٚ کُن چھِوا سٲری؟ حضرت مریمس ییٚلہِ یہِ بچہِ زٮ۪نُک وقت ووت، دوٚپُن، رۄبا، دوٚپنس، مریم، غمگیٖن مہ گژھ۔ اللہ تعالیٰ ہن چھِ چانٮ۪ن کھورن تل آبہٕ جویہِ بنٲومٕژ۔ مےٚ ییٚلہِ یِم سٲری واقعہ قرآن منٛز پٔرۍ، مےٚ دوٚپ، میانہِ خدایا، اہلِ بیت رسول، یہِ خوٗنہِ رسولٕے۔ اگر حضرت اسماعیلس ۂٹِس کٔرۍ بوسہٕ خلیلن، حسینس کٔرۍ بوسہٕ رسول خدا، کٔرنس۔ اگر اسماعیلس بوسہٕ کٔرۍ حضرت خلیلن، مگر حسینس کٔرۍ بوسہٕ حبیب خداین، رسول خداین۔ اگر حضرت اسماعیل رگڑایہِ کھۄر، اتہِ نیرِ آب۔ میانہِ رۄبا، اہلِ بیت رسول یُس خوٗنہِ رسول کربلاہس منٛز، یتھ اعلیٰ حضرت دپان، تیری نسل پاک۔ خاک میں ہے بچہ بچہ نور کا، تیری نسل پاک میں ہے بچہ بچہ نور کا، تو ہے نور، تیرا سب گھرانہ نور کا۔ اے میانہِ خدایہِ، ییٚلہِ یِمن ہٕنٛدِ خٲطرٕ تریش آیہِ نٮ۪بر کڑنہٕ، یہِ زٔمیٖن منٛز درٛایہِ، یہِ کنیو منٛز درٛایہِ، یہِ بالو منٛز درٛایا، مگر کربلہٕ شہزادن خٲطرٕ کیازِ درٛایہِ نہٕ تریش؟ اورٕ دِوان رب العالمین جواب، دپان، اے شہدائے کربلا سۭتۍ محبت کرن والیو، حسینی جوانو، حسینی دیوانو، کربلہٕ کٮ۪ن لولہٕ والٮ۪ن خراج عقیدت پیش کرن والیو، تمہارا سوال صحیح ہے۔ کربلا منٛز کیازِ درٛایہِ نہٕ یِہنٛدیو کھۄرو تل آب، یِہنٛدیو شاندو تل آب؟ اور میلن جواب، دپان، یِمن ہُنٛد ژٕ سوال چھُکھ کران، سُہ اسماعیل چھا، سُہ ایوب چھا، سُہ حضرت موسیٰ چھا، سُہ حضرت مریم چھا؟ صحیح، تِہنٛدِ خٲطرٕ کوٚڑ مےٚ آب، لیکن انہوں نے پانی مانگا ہے، جب مانگا ہے تب میں نے دیا ہے، لیکن حسین کی جرأت اتنی، اتنا اعلیٰ ان کا مقام، انہوں نے مانگنے کی بھی تکلیف برداشت کی ہے، نہیں مانگا، انہوں نے مانگنا بھی پسند نہیں کیا۔ او سوال کرنے والو، حسین پانی مانگتا، پتھر پھٹ جاتے، پانی دیتے، لیکن حسین نے پانی مانگا ہی نہیں۔